باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ امید چھِ تمام رفیق شفیق دوست ٲسِن خیر و عافیت سان۔ اللہ تبارک و تعالیٰ تھٲینو سارنٕے صحت و سلامت۔ اکہِ مختصر تہٕ طویل وقتہٕ بعد بنوو مےٚ تُہنٛدِس خدمتس اندر یہِ ویڈیو، یُس تُہۍ سماعت چھِو کران۔ حالانکہ ٹایم اوس نہٕ خاص میلان کینٛہہ کُنہِ متعلق کتھ کرنس، تہٕ آز کوٚر مےٚ کوٗشش یہِ ویڈیو کلپ تُہنٛدِس خدمتس منٛز اننٕچ۔ تۄہہِ آسِوٕ وٕچھمُت اکھ نامی شخص یُس پننِس پانس چھُ ونان غازی سر۔ تہٕ مےٚ چھُنہٕ تٔمۍ سٕنٛدِس ناوس سۭتۍ، ذاتس سۭتۍ، کُنہِ مسلس سۭتۍ اختلاف کینٛہہ، بلکہِ مےٚ چھُ یتھ وٕنکیٚس اختلاف تٔمِس سۭتۍ، یُس تِمو ممبرِ رسول صلی اللہ علیہ وسلمس پٮ۪ٹھ، اکھ انسان، اکھ شخص یُس ممبرس کھوٚت، سُہ چھُ نائب رسول بنان۔ تہٕ بہرحال یِہوٚے نائب رسول بٔنِتھ چھُ یہِ غازی سر ممبرِ پاکس پٮ۪ٹھ کھٔسِتھ خطبہٕ ہیٚرِ پٮ۪ٹھ بکان آسان۔ أمِس ماجہِ مُتعلق، یۄس موج اَچھِ وَل ناگَس پٮ۪ٹھ گٔے اور تَتھ ناگَس کٔرٕن فریاد، مگر ٲس دَپان، "میانہِ آغا"، خۄدایَس ٲس منٛگان، دوٚپنَس، "پروردگارا، یہِ ناگ دی نا تیُتھُے بُک، یُتھ بُک اوس تٔمِس۔" یہِ ماجہِ کَرِ، سادٕ موج ٲس یہِ۔ تہٕ بہرحال، أمِس ماجہِ مُتعلق کٔرِکھ واریاہ پروپیگنڈا۔ اَڑیو دوٚپ، ہے، أمِس چھُ عمرِ یِہوٚے واز کوٚرمُت۔ اَڑیو ووٚن، یِم ٲسۍ ہونٮ۪ن حوالہٕ کَرٕنۍ۔ نہ جانے کٕم کٕم القابات، کٕم کٕم لفظ آیہِ ممبرِ رسولس پٮ۪ٹھ یِہنٛدِ خٲطرٕ استعمال کرنہٕ۔ یُس شرمناک کتھ چھِ، افسوسٕچ کتھ چھِ أکِس مبلغ سٕنٛدِ خٲطرٕ، أکِس خطیب سٕنٛدِ خٲطرٕ، أکِس واعظ سٕنٛدِ خٲطرٕ۔ مےٚ کیٛاہ پزِ أمِس ماجہِ ہٕنٛدِ خٲطرٕ استعمال کرُن؟ أمِس ماجہِ ہُنٛد مقام کیٛاہ چھُ؟ أمِس ماجہِ ہٕنٛز شان کیٛاہ چھِ؟ أمِس ماجہِ ہٕنٛز بُلندی کیٛاہ چھُ؟ اگر أمِس پننہِ ماجہِ ہٕنٛز شان بُلندی آسہِ ہا فِکرِ تٔرمٕژ، یہِ کرِ ہا نہٕ أمِس ماجہِ یِتھ کٲٹھۍ طنز کینٛہہ، ہے، یِم ہسا ٲسۍ ہونٮ۪ن حوالہٕ کرٕنۍ، سۄ کتھ تہِ ممبرِ رسولس پٮ۪ٹھ۔ انا للہ و انا الیہ راجعون۔ واریاہ دۄہ گٔے مےٚ پلان کران بہٕ بناو اتھ پٮ۪ٹھ ویڈیو، مگر ٹایم اوس نہٕ میلان کینٛہہ، واللہ۔ تہٕ بہرحال اللہ تعالیٰ ہن دیُت وٕنکیٚس ٹایم، تہٕ مےٚ کٔر یہِ، بہٕ چھُس تۄہہِ ونان، مطلب، اس بندے نے، یہ جو غازی سر ہے، نہ قرآن پڑھا ہے، نہ چھِ یِم حدیث پٔرمٕتۍ، نہ چھُ یہِ سلف، نہ چھُ یہِ قرآن کِس طریٖقس پٮ۪ٹھ، نہ چھُ یہِ احادیث کِس طریٖقس پٮ۪ٹھ، نہ چھُ یہِ سلف صالحیٖنن یعنی اولیاہن ہٕنٛدٮ۪ن طریٖقن پٮ۪ٹھ، یہِ چھُنہٕ کٲنٛسہِ ہٕنٛدسٕے طریٖقس پٮ۪ٹھ پکان۔ یہ ایک فتنہ ہے، یہِ چھُ کٔشیٖرِ اندر اکھ بوٚڑ بارٕ فتنہٕ۔ اتھ فتنس پزِ اسہِ لگام دیُن، اتھ خلاف پزِ اسہِ آواز تُلٕنۍ۔ اگر یہِ فتنہٕ کٔشیٖرِ اندر پھٔہلیو، تو سمجھ لینا سٲنۍ جوان گژھن تباہ تہٕ برباد۔ وۄنۍ چھِ لُکھ کران أمِس سپورٹ، ہے، یہِ ہسا چھُ توحیٖدُک نعرٕ دِوان۔ میں بتاتا ہوں آپ کو، اس سے بڑھ کر توحید کیا ہو سکتا ہے؟ قل هو اللہ احد، اللہ الصمد، لم یلد ولم یولد ولم یکن لہ کفوا احد۔ ہم کہتے ہیں، اے عقل والو، میں مانتا ہوں کہ میرا محمد خدا نہیں، لیکن دلوں پہ نقش کر لو کہ میرا محمد خدا سے جدا نہیں۔ لا الہ الا اللہ، و چھُنہٕ کینٛہہ، و محمد رسول اللہ، یعنی زٕ، اتہِ چھُ لیکھِتھ لا الہ الا اللہ محمد رسول اللہ۔ کُنہِ جایہِ چھُنہٕ جدا کوٚرمُت۔ ہم بھی توحید کی دعوت دیتے ہیں اور ہم بھی توحید جانتے ہیں، رسالت بھی جانتے ہیں، توحید بھی جانتے ہیں۔ ہم کہتے ہیں، یِم بدبخت چھِ ونان، ہاں، ہے، یِم ہسا چھِ ناگن سجدٕ کران۔ اکھ دِیِو ثٲبِت کٔرِتھ، یِم ناگس کوٚر سجدٕ۔ یِہوٚے بٕڈٕ موج ٲس، أمۍ کوٚر ناگس سجدٕ۔ آ، أمۍ آیہِ دِل پھٕٹِتھ پروردگارس منٛگُن۔ تہٕ روے سیٲہی کۭژاہ کٔرٕن یِمن مُخالفیٖنن، اللہ تعالیٰ ہن ترٲو بٲرِش۔ بیٚیہِ ہر سایڈس، مطلب، میں ڈسٹرکٹ شوپین سے ہوں، الحمدللہ، ییٚتہِ تہِ پیٚیہِ اصل بٲرِش۔ سیراب کٔرۍ پروردگار عالمیٖنن۔ تتھ ناگس تہِ آو آب، کۭژاہ رویہِ سیٲہی کٔرٕن یِمن انسانن، یِم ممبرِ رسول چھِ امہِ خٲطرٕ استعمال کران، أمِس ماجہِ ہٕنٛدِ خٲطرٕ بُرٕ الفاظ استعمال کران، بُرٕ القاب استعمال کران۔ کم از کم فتنہٕ فساد تُلیو تُہۍ واریاہ، مگر أمِس ماجہِ بخشِزیو۔ یہِ سادٕ موج ٲس، یۄس دِل پھٕٹِتھ گٔیو تھَس رۄبَس منٛگُن، "رۄبا، یَتھ ترٛاو، یَتھ دِ تیُتھُے بُک یُتھ دِوان اوس۔ میانہِ آغا، یَتھ دِ تیُتھُے بُک یُتھ دِوان اوس۔" پَتہٕ چھُو تُہۍ دَپان، ہے، نبی اکرم صلی اللہ علیہ وسلمس کَتہِ ہٮ۪کو مدد منٛگِتھ؟ میں تمہیں بتاؤں گا انشاءاللہ، یہِ چھُنہٕ مےٚ موضوع کینٛہہ۔ بہٕ ہاوو تۄہہِ کُس کُس امام اوس گژھان تہٕ پَتہٕ کیٛاہ اوس وسیٖلہٕ نِوان، پَتہٕ اوس رب العالمینس تہِ دعا کران، نبی تاجدارس تہِ منٛگان۔ موقع مل جائے گا، میں اس پہ بات کروں گا۔ مگر یِمن بدبختن دِیِو لگام۔ جس مکتب سے ہو، جس مسلک سے ہو، یِمن دِیِو لگام۔ أکِس ماجہِ ہٕنٛدِ خٲطرٕ یِم لفظ استعمال کرٕنۍ، یہِ چھُنہٕ اَسہِ برداشت کینٛہہ۔ أسۍ ہٮ۪کو انشاءاللہ أمِس ماجہِ ہٕنٛدِ باپتھ تا قیامت لٔڑِتھ، تا قیامت ہٮ۪کو أسۍ لٔڑِتھ۔ أسۍ دِمو پننہِ ماجہِ آنچ واتنہٕ؟ ماجہِ کوٚر پھٕٹِتھ دُعا تَتٮ۪س، یُس رب العالمینس تہِ، میں اپنی بات رکھتا ہوں کہ سُہ دُعا آو پانہٕ پسند ذاتِ پاکِ حضرت اللہ۔ میں نے کتابوں میں پڑھا ہے، دَپان ییٚلہِ موج اکھ دُعا چھِ کران، آسمانس تہٕ زٔمیٖنس درمیان جو بھی پردے ہوتے ہیں، تِم پردٕ چھُ اللہ تعالیٰ حٲیِل کران۔ اور یۄس یہِ موج دُعا چھِ کران، چاہے رد دُعا چھِ کران، یعنی کہ بد دُعا چھِ کران، چاہے نیک دُعا چھِ کران، سُہ دُعا چھُ قبوٗل کران پروردگار عالمین۔ یہِ بدبخت کھوٚت ممبرِ رسولس پٮ۪ٹھ پانس فین فالوئنگ بڑاونہٕ خٲطرٕ، لاجن کرٛٮ۪کہٕ دِنۍ۔ تہٕ بہٕ چھُس حکوٗمتس کران گُزٲرِش، یِم فتنہٕ مولوی چھِ وٕنکیٚس فتنن چھِ زیٖر دِوان، ہاں، یِم تۄہہِ بارہا چھِو وٕچھان، کۭتیاہ چھِ یِوان سوشل میٖڈیاہٕکۍ ذٔریعہٕ، تِکیازِ پونٛسہٕ کماونُک ذٔریعہٕ روٗد یِہوٚے یوت۔ تِکیازِ اگر یِم پونٛسہٕ بنٛد گژھن نا، اگر نہٕ یوٗٹیوٗب پونٛسہٕ دی، فیس بُک دی پونٛسہٕ، کٕہٕنۍ مولوی بنایہِ نہٕ ویٖڈیو، کٕہٕنۍ مُبلِغ بنایہِ نہٕ ویٖڈیو، پتہٕ کھالہِ فیس بُکس تھوٚد، کیازِ اتھ چھِ پونٛسہٕ تران۔ یِم چھِ ہاے لایٹ گژھان فتنہٕ فساد تُلنہٕ سۭتۍ۔ یہِ چھُ مقامِ افسوس۔ بہٕ چھُس حکوٗمتس گُزٲرِش کران پننہِ طرفہٕ کہِ یِمن دِیِو لگام، یِمن خلاف نِیِو کڑی سے کڑی سزا۔ یِم چھِ بدنام کران ہر کٲنٛسہِ اور ٹارگیٹ ممبرِ رسولن پٮ۪ٹھ، یُس ممبرِ رسول یتھ پٮ۪ٹھ دعوت ٲس حقٕچ دِنۍ، یتھ ممبرِ رسولس پٮ۪ٹھ امنٕچ دعوت ٲس دِنۍ، بھایی چارگی ہٕنٛز دعوت ٲس دِنۍ، یتھ پٮ۪ٹھ ہر کانٛہہ حقوٗق اوس ہیٚچھناوُن، یتھ پٮ۪ٹھ ونُن اوس موج کیٛاہ گٔے، مول کیٛاہ گوٚو، یہِ سوسایٹی چھِ کیٛاہ، پانہٕ ؤنۍ سمجھو تھاونس کوٗتاہ چھُ فٲیدٕ۔ تہٕ بہرحال، اَسہِ لوٚگ یِہوٚے ممبرِ رسول کرُن اَمہِ خٲطرٕ استعمال، لیٚکو خٲطرٕ، گالی گلوچ خٲطرٕ، فتنہٕ خٲطرٕ، فساد خٲطرٕ۔ بہٕ چھُس أمِس انجینئرس، کیٛاہ چھُ غازی سر پننِس پانس، جیسا کہ انہوں نے پوری دنیا کو فتح کیا ہے، کہ أمِس چھُس بہٕ عرض کران سوشل میڈیاہٕکۍ ذٔریعہٕ یہِ معٲفی منٛگ۔ سیوٚد وَن أمِس ماجہِ، دَپَس، "موجی، مےٚ حظ گٔے غلطی، بہٕ حظ آوُس جذباتن آوکھا لاینہٕ، کیٛاہ آوکھا، جو بھی الفاظ آپ نے کہے۔" أمِس ماجہِ ہےٚ معٲفی، دَپَس، "موجی، اللہ پاک کی قسم، اگر تٔمِس ماجہِ ہِنٛدۍ زیٚیہِ اکھ بد دُعا نیرِ، اللہ پاک کی قسم، اگر دُنیہکٮ۪ن لُکن بُتھ ہاونس لایق روزِ، ممبرٕچ چھنہٕ کتھے، روے سیٲہی کری پروردگار عالمین ییٚتھۍ دُنیاہس منٛز۔" چلو دوستو، أمِس ماجہِ ہٕنٛدِس حقس منٛز آوُس بہٕ، أمِس ماجہِ چھُس بہٕ سلام کران۔ یہِ موج آیہِ، أمۍ کوٚر دُعا، سادٕ موج ٲس، اللہ تعالیٰ ہن کوٚر سُہ دُعا تہِ قبوٗل، پروردگار عالمین کٔرِن سٲنۍ دُعا تہِ قبوٗل یِم أسۍ کران۔ تہٕ انشاءاللہ أسۍ چھِ ہمیشہِ حقس ساتھ دِوان، أسۍ چھِ پننہِ اہل اعتقادن ہٕنٛز کتھ تہِ برونٛٹھ پکناوان، پننٮ۪ن اسلافن ہٕنٛز کتھ برونٛٹھ پکناوان۔ انشاءاللہ موقعہٕ میلہِ، نبی اکرم صلی اللہ علیہ وسلمس کوٗتاہ اختیار چھُ، کیٛاہ نبیَس ہٮ۪کو مٔنگِتھ۔ انشاءاللہ اگر موقعہٕ میلیو، اتھ پٮ۪ٹھ بناو بہٕ اکھ مختصر ویڈیو یُس تُہنٛدِ فٲیدٕ خٲطرٕ آسہِ۔ انشاءاللہ دِیِو اجازت، اللہ تعالیٰ تھٲینو تۄہہِ تہِ صحت و سلامت، مےٚ تہِ صحت و سلامت۔ السلام علیکم۔